ییٚمِس بٲیِس نہ چھُ آمُت او ٹی پی، نہ چھِ آمٕژ کانٛہہ کال، سیٚودُے چھِ اٮ۪کاوُنٛٹ منٛز گٔمٕتۍ 168,000 رۄپیہِ ڈیٚبِٹ۔ تُہۍ وٕچھِو زَمانہٕ کوٚت ووت، اللہ تعالیٰ کٔرِن رحم۔ وۄنۍ اِنسان نے پنٛنِس بٮ۪نٛک اٮ۪کاوُنٛٹَس منٛز تہِ اگر نے پونٛسہٕ سیف چھِ، تیٚلہِ کیٛازِ چھِ پونٛسہٕ سیف حظ؟ اَسَلامُ علیکُم، مےٚ چھُ ناو رحمان، بہٕ چھُس بَسان أرچہِ باغ۔ اَتھ حظ گوٚو مےٚ چھُ صُبحٲے پَگاہ واقع اَکھ، مےٚ چھُنہٕ باسان یہِ واقع بیٚیہِ کٲنٛسہِ چھُس گوٚمُت۔ بہٕ درٛاوُس صُبحٲے دُکانَس صُبحٲے 10 بَجہِ، بہٕ چھُس وۄنۍ بِہِتھٕے، مےٚ آیہِ صُبحٲے پَگاہ 2-3 میسیج آیہِ مےٚ۔ مےٚ چھِ اٮ۪کاوُنٛٹَس منٛز ٲسۍ مےٚ أکِس اٮ۪کاوُنٛٹَس منٛز 60,000، بیٚکِس منٛز ٲسۍ مےٚ 10,000 رۄپیہِ۔ گۄڈٕ آیہِ مےٚ صُبحٲے اَکھ میسیج، ژےٚ ہَسا ژٔٹے 15,000 رۄپیہِ، بیٛاکھ میسیج آیہِ مےٚ 10,000 رۄپیہِ، گوٚو أکِس اٮ۪کاوُنٛٹَس منٛز۔ بیٚکِس اٮ۪کاوُنٛٹَس منٛز ٲسۍ مےٚ 10,000 رۄپیہِ، تِم تہِ ژھٕنِکھ ژٔٹِتھ، تَتھ منٛز بَچے مےٚ 15 رۄپیہِ تِم کیٛاہ تھانۍ رۄپیہِ۔ یہِ واقع گوٚو آز مےٚ سۭتۍ، بہٕ چھُس نہٕ یَژھان یہِ گژھِ بیٚیہِ کٲنٛسہِ سۭتۍ گژھُن یہِ واقع۔ نہ آے مےٚ میسیج، نہ آے مےٚ او ٹی پی، نہ آو مےٚ فون کانٛہہ۔ البتہ راتھ صُبحٲے 7 بَجہِ آو مےٚ فون 3 نیٚبرِمو نمبرو پٮ۪ٹھ، بہٕ اوسُس تَمہِ وِزِ شیٚنٛگِتھ، مےٚ تُل نہٕ فون کینٛہہ، بہٕ چھُس وٕچھان 2 بَجہِ فون 3 شامٕتۍ پنجاب پٮ۪ٹھ کیٛاہ تھانۍ نمبر ٲسۍ، تہٕ مےٚ کوٚر ٹرٛوٗ کال ریسٹورنٛٹ سٔرٕچ، پنجاب تہِ أکِس پنجاب دِلی، تِم 3 نمبر ٲسۍ تہِ، مےٚ کوٚر نہٕ تِمن یورٕ واپَس فون کِہیٖنۍ نہٕ۔ وۄنۍ گوٚوُس بہٕ صُبحٲے، ییٚلہِ یُتھُے مےٚ پونٛسہٕ ژٔٹۍ، بہٕ گوٚوُس صُبحٲے بینٛکَس پٮ۪ٹھ، تِمو دوٚپ ژےٚ چھُے گوٚمُت فراڈ، ژےٚ چھے ژٔٹمٕتۍ پونٛسہٕ، ژٕ گژھ سایبرَس منٛز۔ سایبرَس منٛز لیکھنو مےٚ کیس، ایف آی آر ویف آی آر ژوٚٹ، تِمو دوٚپ پَتہٕ بہٕ أسۍ ہسا کَرو تۄہہِ یورَے فون پَتہٕ ژیٖرۍ، ییٚلہِ أسۍ اَمہِ مُتعلِق پَے چَلہِ کیٛاہ چھُ گوٚمُت، أسۍ کَرو تۄہہِ فون۔ تُہۍ ؤنۍتو مےٚ اَکھ چیٖز، تۄہہِ آوٕ کانٛہہ او ٹی پی وو ٹی پی؟ ٹوٹلی نہٕ کِہیٖنۍ، او ٹی پی تہِ آو نہٕ کِہیٖنۍ کِہیٖنۍ ٹوٹلی، صرف چھِ آمٕتۍ راتھ صُبحٲے فون 3، فون چھِ آمٕتۍ تِم کِہیٖنۍ فون، تِم چھِنہٕ تۄہہِ تُلمٕتۍ کِہیٖنۍ، تہٕ سیٚودُے گوٚو یہِ ڈیٚبِٹ اٮ۪کاوُنٛٹ منٛز۔ کوٗتاہ حظ مےٚ بہٕ کیاہ وَنہٕ، ییٚمہِ پَتہٕ ہیٚکہٕ نہٕ بہٕ ؤنتھٕے، ییٚتہِ کیاہ چھُ جِناب پروٗف اَمہِ چیٖزُک، أمِس بٲیِس سۭتۍ وٕچھو کیاہ چھُ گوٚمُت۔ أمِس چھَنہٕ میسیج تہِ آمٕژ، او ٹی پی نہٕ آمُت، کال نہٕ آمٕژ کانٛہہ، یۄس أمۍ رِسیٖو کٔر تہٕ او ٹی پی نی ہا کانٛہہ۔ سیٚودُے چھُ لیکھِتھ پٮ۪ٹھ کَنۍ، یُوَر اٮ۪کاوُنٛٹ ہیز بیٖن ڈیٚبِٹِڈ فار 50,000 رُپیٖز، پٮ۪ٹھ کَنۍ چھِ 50,000، پَتہٕ چھِ 10,000، پَتہٕ چھِ 10,000۔ تُہۍ وٕچھِو سکیم کیاہ چھُ گوٚمُت أمِس بٲیِس سۭتۍ، مہربٲنی کٔرِتھ۔ وۄنۍ اَمہِ پَتہٕ کیاہ گُزٲرِش کَرٕ بہٕ لُکَن کہِ تُہۍ تھٲیِو اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ یا کانٛہہ چیٖز۔ تُہۍ وٕچھِو یہِ چھُ سُہ سکیم، أمِس چھُنہٕ کانٛہہ میسیج نہٕ آمٕژ، کانٛہہ صرف سایبر پُلیٖس والیو چھُ أمِس ایشور کوٚرمُت کہِ أسۍ کَرو ہیلپ، بیٚیہِ کیٛاہ چھِ تَمِچ ایپلِکیشن وغیرہ سورُے، تِمو چھُ کیس تَتہِ رجسٹر کوٚرمُت، مگر تُہۍ وٕچھِو زَمانہٕ کوٚت ووت۔ اَمہِ پَتہٕ کَتہِ تھایہِ اکھ کٲشُر پونٛسہٕ اٮ۪کاوُنٛٹَس منٛز، چھِ پونٛسہٕ روزان، أسۍ دَپان چھِ سیف، ییٚمِس چھُنہٕ کانٛہہ تہِ چیٖز گوٚمُت، سیٚودُے چھِ أمِس آمٕژ ٹرٛانزیکشَن یوٗ پی آی ٹرٛانزیکشَن، ڈیٚبِٹِڈ 50,000، ڈیٚبِٹِڈ 10,000، ڈیٚبِٹِڈ 1,200، ٹوٹَل چھِ أمِس بٲیِس کوٗتاہ چھِ 168,000 تہٕ 200 رۄپیہِ چھِکھ ییٚمِس بٲیِس اٮ۪کاوُنٛٹ منٛز کٔڑمٕتۍ وِداوُٹ أنی او ٹی پی۔ یہِ بوے آو اَسہِ نِش، أمۍ ووٚن مےٚ بَنٲیِو ویٖڈیو، اَمہِ سۭتۍ گژھن لُکھ اٮ۪ویر۔ گۄڈٕ چھِنہٕ اَسہِ سَمجھی یِوان یہِ کیٛاہ اٮ۪ویر گژھِ، ییٚلہِ اٮ۪کاوُنٛٹَس منٛز ناو او ٹی پی ناو کانٛہہ چیٖز، تہٕ تیٚلہِ کَتہِ تھایہِ، ییٚلہِ اِنسان بٮ۪نٛکَس منٛز پونٛسہٕ تھایہِ تیٚلہِ کَتہِ تھایہِ۔ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ یہِ ییٚمِس بٲیِس سۭتۍ گوٚو، یہِ گوٚژھ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ گژھُن۔ اَسلامُ علیکُم۔